ایا مال، کیٛاہ ؤٹکھا أسۍ اَمہِ نِش؟ بہٕ ٲسٕس توتہِ یِمن ہمساین سۭتۍ یِمن یہِ ویٖڈیو کالا کران، ہسا اَتھ تہِ روٗدُم وۄنۍ کپارٕے۔ ہسا ٲدۍ آیہِ مےٚ ویٖڈیو کال، مےٚ ژٔج تھر گٔے لیٚدرِ، ژھٹھ ژٔج مےٚ پٮ۪ٹھ، بہٕ وَنہٕ۔ پتہٕ درٛاے یہِ ہمساے پتہٕ دارِ کِنۍ۔ أمۍ دوٚپ، "کرٛٮ۪کہٕ ناد۔" مےٚ دوٚپُس، "کیٛاہ دٔلیٖل؟" دوٚپُن، "بہٕ چھَسَے کران یہِ ویٖڈیو کال۔" ہسا بروسَے روٗد۔ نہ چھُ ییٚتہِ وٕچھنَس کانٛہہ تہٕ نہ کرنَس کانٛہہ۔ مےٚ گٔے بیٛاکھ شام، پَرُس چھُ مےٚ یاد، پَرُس ٲسۍ تِم مِس کال دِوان۔ یورٕ ٲسۍ مِس کال دِوان، یورٕ ٲسۍ ژھٮ۪نان پونٛسہٕ۔ زَن چھُنکھ سارنٕے اَسے کُن ہومُت۔ آز گوٚو وۄنۍ یہِ ویٖڈیو کال۔ ہتا یارٕ کٔرِو باقیَن، اَسہِ چھےٚ پننہِ پریشٲنی ییٖژاہ۔ بُتھ وٕچھنَس لایق تھٲیِکھ نہٕ اکھ أکِس۔ بہرحال، بہٕ اوسُس یَتھ ٹیکنالجی منٛز چھُ سورُے یِہوٚے فیلہٕ قٕصہٕ۔ ہاے گوٚژھُکھ وٕچھُن چون سُہ جنت گار بٕڈبب۔ تٔمۍ چھَنہٕ پننہِ زندگی منٛز ویسے یہِ فراڈ قٕصہ زانٛہہ کوٚرمُت، مگر محلس منٛز گژھِ ہے کینٛہہ تہِ، أمِسٕے ٲسۍ گۄڈٕ نِوان رَزٕ گَزٕ کٔرِتھ، تِکیٛازِ شکلٕے ٲس تٔمِس فراڈ، وَنَے کیٛاہ۔ تٔمۍ سٕنٛز دلیری، بہادری، دٲنِشؤری، عقلا وزیری کیٛاہ وَنَے، قٕصہٕ کٔتجاہ، واقعہ کیٛاہ وَنَے۔ مگر مےٚ چھُ یاد، اَکہِ دۄہ چھُ أکِس جایہِ سالَس، اَتہِ واریاہ نفر بِہِتھ۔ اَتہِ چھِ نفر یِتھَے کٔنۍ کَتھا وَتھا یِمنٕے فراڈَن مُتعلِق کٔر مےٚ، دھوکَن مُتعلِق۔ ہے، یہِ ہسا چھِ گژھان فراڈ آز کل، دھوکہٕ چھِ دِوان اورٕ یورٕ، دھوکہٕ باز چھِ مَتیمٕتۍ۔ اَسہِ پَزِ ہُشیار روزُن، اَسہِ پَزِ خبردٲری سان کٲم کَرٕنۍ۔ چون جنت گار بٕڈبب ووت یورٕ یِمَن سارنٕے، نہ سا کٔرِو سا پَنٕنۍ کٲمہ کَرٕ، اَسہِ تام چھُنہٕ کِہیٖنۍ۔ أسۍ چھِ پانَے وقتَس پَنٕنۍ فراڈ پانَے مٔلۍ اَنان۔ دھوکَس منٛز چھِ أسۍ پھسان۔ حٲران پریشان گٔے سٲری، ییٚمۍ کۄس بازرَس منٛز ترٛٲو یہِ کَتھ۔ اَتہِ بوٗز نفر اَکھ، دوٚپنَس، "ہے، کیٛاہ حظ چھُکھ ژٕ وَنان؟ پانَے کُس کَرِ پٲنۍ پانَس دھوکَس منٛز شٲمِل؟" ہسا چون جنت گار بٕڈبب چھا دوٗر اندیش نفر، بیٛاکھ ٲسۍ نفر، تٔمۍ سٕنٛدۍ سوال ٲسۍ آسان الگ، جواب تٔمۍ سٕنٛدۍ الگ۔ تٔمِس ٲسۍ کُنہِ تہِ وِزِ ہٮ۪کان دٮ۪ماغ منٛز لالی پاپ پٔرِتھ، ٹیوٗ، لالی پاپ پوٚر۔ چون بٕڈبب ووتُس یورٕ، کَمہِ ژےٚ اَنے؟ دوٚپنَس، بہٕ ہسا دِمَے اَمہِ خٲطرٕ ژےٚ مِثال۔ اِنسانَس اگر کُنہِ جایہِ دھوکہٕ لوٚگ، اَکہِ لَٹہِ لوٚگ دھوکہٕ، پَتہٕ گژھِ اِنسان ہٮ۪ن رَٹُن، دُبارٕ گژھِ نہٕ تور گژھُن کینٛہہ۔ مگر وٕچھ تہٕ، مجبوٗری چھِ، بار بار چھُ پٮ۪وان ہووُر گژھُن۔